أسۍ چھِ دپان فلٲنۍ جایہِ گژھنہٕ سۭتۍ میلہِ اولاد، فلٲنۍ جایہِ دانس لِونہٕ سۭتۍ میلہِ اولاد، فلٲنۍ جایہِ کُلِس دٔچھ گنڈنہٕ سۭتۍ، کُلِس پنداو گنڈنہٕ سۭتۍ میلہِ اولاد۔ رۄب ونان، بٕے چھُس لڑکہٕ سوزان، بٕے چھُس کورِ سوزان، بہٕ چھُس کورِ تہِ سوزان، لڑکہٕ تہِ سوزان۔ یژھان چھُسن کانٛہہ بے اولاد تھاوُن، سُہ چھُسن تھاوان بے اولاد۔ یہِ سورُے چھُ در دستِ حضرت۔ اُمتٕچ موج عائشہ رضی اللہ تعالیٰ عنہا ٲس طمع کران، مےٚ گوٚژھ رۄب سوزُن اولاد، میانہِ بطنہٕ گوٚژھ یُن اولاد۔ کِہیٖنۍ دیُتُس نہٕ اللہ تعالیٰ ہن اولاد۔ کٲنٛسہِ چھا مجال صُبحن رۄبس نِش سُفٲرشی؟ رۄبس چھنہٕ سُفٲرشی ہٕنٛز ضروٗرت، رۄبس چھنہٕ وسیٖلٕچ ضروٗرت۔ رۄب سُنٛد قُرب حٲصِل کرنہٕ خٲطرٕ چھُنہٕ گۄپھن تہٕ غارن منٛز بیٚہنٕچ ضروٗرت۔ رۄب سُنٛد قُرب حٲصِل کرنہٕ خٲطرٕ چھُنہٕ أکسٕے زنٛگہِ پٮ۪ٹھ راتس تہجد پرنٕچ ضروٗرت۔ یِم چھِ من گھڑت یِم چیٖز یِوان بیان کرنہٕ۔ ہے، بُزرگ اکھ اوس، 40 ؤرین پوٚر تٔمۍ کالچن کِس کھۄفتنس پٮ۪ٹھ صبحُک فجر۔ بیٚیہِ اوس أکسٕے زنٛگہِ پٮ۪ٹھ پران 15 پارٕ، پتہٕ ٲسٕس تھکان زنٛگ، سُہ اوس تھاوان پتھر، پتہٕ اوس تُلان بیٛاکھ زنٛگ تھوٚد، پتہٕ اوس پران بیٚیہِ 15 پارٕ۔ ہے، یہِ کُس دیٖن چھُ؟ اگر أسۍ غٲرن یِم حکایات بیٚہمو بیان کران، تِمے ژلن، تِم دپن، یہِ کیٛاہ دیٖن یتھ منٛز أکسٕے کھۄرس پٮ۪ٹھ اکھ نفر چھُ 15 پارٕ پران؟ دیٖنس منٛز چھا سختی کِنہٕ آسٲنی؟ ییٚلہِ دیٖنس منٛز آسٲنی، کیٛاہ نبی کریم علیہ السلامو پوٚریا 15 پارٕ، اکھ پایہِ مُبارک تُلُکھ تھوٚد تہٕ بیٛاکھ تھووُکھ پتھر؟ یہِ کیٛاہ عمل چھُکھ ژٕ ونان؟ یہِ کیٛاہ قصہٕ کہٲنی چھُکھ ژٕ ونان؟ اگر ونُن چھُے کینٛہہ، قرآن ون۔ اگر ونُن چھُے کینٛہہ، ولہٕ ون حدیث۔ اہن حض، نتہٕ چھِ أسۍ کران قصہٕ کہٲنی بیان، تہِ ما چلہِ؟ یہِ ممبر چھُنہٕ قصو تہٕ کہانیو باپتھ، یہِ ممبر چھُنہٕ قصو کہانیو باپتھ کینٛہہ۔ یہِ ممبر چھُنہٕ امہِ باپتھ کینٛہہ یتھ ممبرس پٮ۪ٹھ یی گٮ۪وُن بیان کرنہٕ۔ یہِ ممبر چھُنہٕ امہِ باپتھ کینٛہہ یتھ پٮ۪ٹھ یِن قصہٕ بیان کرنہٕ۔ یہِ ممبر چھُنہٕ امہِ باپتھ کینٛہہ یتھ پٮ۪ٹھ یِن شعر بیان کرنہٕ۔ رسول کریم علیہ السلامو فرمو، أکِس انسان سٕنٛدِ خٲطرٕ چھُ بہتر سُہ بَرِ پنُن شِکم کمہِ سۭتۍ؟ پاکہٕ سۭتۍ، گنٛدٕ پاکہٕ سۭتۍ، پیپہٕ سۭتۍ بَرِ سُہ پنُن شِکم، بجایہِ اس کے کہ سُہ کیٛاہ بَرِ پنُن شِکم شعر و شاعری سۭتۍ۔ راتھ چھُ اکھ نفرا گوٚمُت کھڑا، آز چھُ نوٚوُے مارکیٹ، یِم چھِنہ نٔے نٔے گژھان انٹروڈیوس مارکیٹس منٛز۔ آز چھُ مارکیٹس منٛز نوٚو پروڈکٹ انٹروڈیوس گوٚمُت، سُہ چھُ پران وازس منٛز بالہٕ یارو۔ استغفر الله تعالى ربي من كل ذنب۔ والشعراء يتبعهم الغاوون۔ اکثر شٲعر چھِ نِوان انسانس کُکُن؟ گمرٲہی کُن، بد ہدایتی کُن چھِ اکثر شٲعر نِوان۔ تِمو شٲعرو چھُ وحدت الوجود تہٕ وحدت الشہودس گۄڈ بٔرمٕتۍ، علم الکلامس تہٕ فلسفس گۄڈ بٔرمٕتۍ۔ أسۍ چھِ دپان یِم چھِ شمس العلماء۔ یہِ چھُ تعجب سانہِ خٲطرٕ۔ اور تعجب تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِم یِتھٮ۪ن حضراتن برداشت چھِ پانس برونٛہہ کنہِ کران۔ اسہِ چھُ دراصل ایمان کیٛاہ؟ ایمان چھُ سانیو دِلو منٛز درٛامُت۔ اگر ایمٲنی غٲرت تہٕ ایمٲنی ولول سانٮ۪ن دِلن منٛز آسہِ، بہٕ چھُس اللہ تعالیٰ سُنٛد قسم ہٲوِتھ ونان، یِم چھکرِ بچہِ یِن نہٕ ییٚتٮ۪ن سٹیجن پٮ۪ٹھ، ممبرن پٮ۪ٹھ یِن نہٕ یِم برداشت کرنہٕ۔ نہ، یِم یِن نہٕ برداشت کرنہٕ کینٛہہ۔ گوٚو، یِم لوٗکھ نیر چھِ ہاوان دیٖنس منٛز، اور کینٛہہ بیمار ذہن چھِ مُتٲثر گژھان، دپان، ہے، یہِ کیٛاہ واز چھُ پران؟ بوٗزمُتُے اوس نہٕ وُنیُک تام یہِ۔ آز تام اوس نہٕ ووٚنمُتُے کٲنٛسہِ یہِ۔ آز تام اوس نہٕ ہومتُے کٲنٛسہِ یہِ۔ کیٛاہ ایکسپلینیشن چھِ أمِس؟ کیٛاہ ڈِفاین چھُ یہِ کران؟ بایا، یہِ چھِ گُمرٲہی۔ اور گٔژھِ نہٕ۔ دیٖن چھُ سہل تہٕ آسان۔ الدین یسر۔ ییٚتٮ۪ن ژےٚ سختی باسی نا، زٲنۍ زِ اتٮ۪ن چھُ ژلُن۔ خٲر چھُ اتٮ۪ن أتھۍ منٛز، ژےٚ چھُے ژلُن اتٮ۪ن۔ ییٚتٮ۪ن ژےٚ آسٲنی باسی، زٲنۍ زِ ییٚتٮ۪ن چھُ خٲر۔ دیٖن چھُ سورُے آسان، دیٖنس منٛز چھَنہٕ ییٖژ سختی۔ برونٛہہ کنہِ آسہِ نفر بِہِتھ، أمِس ونو، "او، وۄتھ تھوٚد۔ گوٚبرا، بیٚہہ پتھ کُن، ژےٚ کُن وٕچھُن چھُ حرام۔" انا للہ و انا الیہ راجعون۔ یہِ چھُ نیر، تۄہہِ چھا بوٗزمُت وُنیُک تام یہِ؟ یہِ چھُ نیر۔ حالانکہ اتھ چھُ پنُن اکھ احتیاط اکھ۔ سُہ ونہٕ بہٕ کُنہِ ساتہٕ، سُہ کیٛاہ چھُ سُہ احتیاط۔ اتھ چھُ پنُن اکھ احتیاط اکھ۔ اگر لۄکُٹ بچہٕ آسہِ تیوٗت خوٗبصوٗرت، کینٛہہ حد چھِ، تتھ منٛز چھُ اکھ حد یہِ تہِ، انسان گژھِ أمِس بوسو کِنار کرنہٕ نِش تھوڑا پرہیز کرُن۔ بوسو کِنار کرنہٕ نِش گژھِ أمِس پرہیز کرُن، امہِ موٗجوٗب انسانس پٮ۪ٹھ گژھِ نہٕ خواہشہِ ہُنٛد غلبہٕ گژھُن۔ نفر چھُ برونٛہہ کنہِ بِہِتھ، ہے وۄتھ سا تھوٚد، بیٚہہ سا پردس پٔتۍ کِنۍ۔ تیٚلہِ تھٲوُکھ سٲری نفر پردس پٔتۍ کِنۍ۔ یہِ نے بوٗزمُتُے وُنیُک تام۔ تۄہہِ چھا بوٗزمُت کٲنٛسہِ عالمن ووٚن یہِ؟ تیٚلہِ کیٛازِ ونان آز؟ یہِ چھُ نیا۔ لُکھ گژھن اٹریکٹ اَسہِ کُن۔ اوے چھُ علماء دپان، نہی العلماء عن الطبولیات۔ أسۍ ییٚلہِ طالبہِ علمہٕ سٕنٛدۍ آداب چھِنا پران، تتھ منٛز چھِ أسۍ اکھ ادب یہِ تہِ پران، طالبہِ علم گژھِ طبولیاتو نِش پرہیز کرُن۔ طبولیات کتھ ونان؟ طبولیات ونان ڈول واینس۔ طالبہِ علم گژھِ نہٕ طبلہٕ ساز تہٕ ڈول واین وول آسُن۔ یہِ کیٛاہ گوٚو طبلہٕ ساز تہٕ ڈول واین وول؟ یعنی طالبہِ علم گژھِ نہٕ تِژھ کانٛہہ حرکت کرُن، ییٚمہِ سۭتۍ أمِس مقصد صرف پنٕنۍ مشہوٗری آسہِ۔ یہِ ترٛایہِ لوٗکن منٛز تِم شوشہٕ، یہِ نہٕ لوٗکو بوٗزمُتُے آسہِ وُنیُک تام۔ لُکھ چھِ گژھان پریشان، لُکھ چھِ انتشارس منٛز پٮ۪وان، یہِ نے بوٗزمُتُے۔ مےٚ تہِ کوٚر اوترٕ واریاہ فون، واریاہ کران مےٚ فون، اللہ تعالیٰ سُنٛد قسم، مےٚ کران اوترٕ اکھ فون، نہ حظ، جوانس کُن وٕچھُن چھا، یہِ چھا حرام؟ مےٚ دوٚپُس، ہے بھیا، بہٕ چھُس جمعہ پرناوان، بہٕ کیٛاہ وَنہٕ؟ مےٚ چھَنہٕ پتہ کینٛہہ، پٮ۪ٹھٕ اوس مےٚ شیر باغ جمعہ، مےٚ دوٚپُس، ہے، مےٚ چھُ یہِ اکھ جمعہ شیر باغ، مُمکِن چھُ گوٚوے کٲنٛسہِ خدشہٕ، مےٚ کُن وٕچھ نہٕ کٕہٕنۍ، لہذا کٔرِتھ ہٮ۪کہٕ نہٕ بہٕ فتوا دِتھ اَتھ پٮ۪ٹھ، بہٕ ہٮ۪کہٕ نہٕ کٕہٕنۍ فتوا اَتھ پٮ۪ٹھ دِتھ۔ دیٖنس منٛز پرٛٮ۪تھ کانٛہہ نٔو کٲم کیٛاہ؟ بدعت۔ اور بدعتُک تعلق چھُ کتھ سۭتۍ؟ تُہۍ وٕچھِو آز یِم بدعات تہٕ خرافات سٲنِس معاشرس منٛز رٲیِج چھِ، وٕچھِو یِمن چھا اصل دیٖنس منٛز موٗجوٗد؟ کانٛہہ دِیا ثٲبت کٔرِتھ گٮ۪ونس چھُ دیٖنس منٛز روٗٹ کُنہِ جایہِ موٗجوٗد؟ دیٖنس منٛز چھا گٮ۪ونس اصل کُنہِ جایہِ موٗجوٗد؟ قبر پرستی چھا کُنہِ جایہِ؟ استان پرستی، حلوٕ خوری چھا اتھ کُنہِ جایہِ دیٖنس منٛز اصل موٗجوٗد؟ ژوٗرِم، 40ہِم، وہروٲڑ وغیرہ، اتھ چھا کُنہِ جایہِ دیٖنس منٛز اصل موٗجوٗد؟ اہن حظ، دِ ثٲبت کٔرِتھ، ولہٕ ہاو، کتٮ۪ن چھُے ژےٚ دیٖنس منٛز اتھ اصل موٗجوٗد؟ نبی کریم صلی اللہ علیہ وسلمو کرے یِم عمل، صحابو کرے یِم عمل۔ ییٚلہِ پتہٕ أسۍ ونان دپان، ادٕ گۄناہ چھا کرُن، أسۍ زن کرو۔ اہن، یتھ نہٕ سرٹیفکیٹ ژےٚ میلے از دربارِ رسول صلی اللہ علیہ وسلم، یتھ نہٕ نبی کریم صلی اللہ علیہ وسلم سٕنٛز ایتھنٹسٹی میلے، ژٕ کِتھ پٲٹھۍ چھُکھ ونان یہِ کٲم کرٕ بہٕ؟ ییٚلہِ نہٕ تِمو یہِ کرنُک اجازت دیُت، ژٕ کُس گوکھ کرن وول؟ ییٚلہِ نہٕ صحابو یہِ کٲم کٔر، ژےٚ کٔمۍ دِژٕے اتھارٹی ژٕ کرکھ؟ گوٚو، یُس یہِ بدعت چھُ آسان، دیٖنس منٛز چھَنہٕ اتھ بدعتس اصل موٗجوٗد آسان، اتھ چھِنہٕ روٗٹس اصل موٗجوٗد آسان کینٛہہ۔ اگر اتھ اصل موٗجوٗد آسہِ نا، تیٚلہِ لوٹہِ یہِ پننِس اصلس کُن ضروٗر واپس، مگر اتھ چھُنہٕ اصل موٗجوٗدٕے آسان، یہِ چھُنہٕ کُنُے کُن لوٹان۔ یہِ عمل چھِ سٲرٕے ضایع، عاملة ناصبة تصلى نارا حامية۔ یہِ باسہِ أمِس، مےٚ چھُ تہامہ پہاڑس برابر یتھ اجر، یتھ عملہِ پٮ۪ٹھ دی مےٚ یوٗت اجر، یِتھ پٲٹھۍ وننہٕ تہِ چھُ یِوان، یا یتھ قبرِ کر طواف یوٗت اجر چھُ۔ اہن حظ، ییٚتہِ چھُ بٲطل استدلال یِوان قرآن کٮ۪ن آیتن تہِ کرنہٕ۔ قرآن مجیدس منٛز چھِ آیت سورہ حجراتٕچ، يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي۔ یہِ چھِ سورہ حجراتٕچ آیت، نبی کریم علیہ السلام سٕنٛدِس شانس منٛز نٲزِل سپدیمٕژ۔ اے مومنو، اے اہل ایمان، پنٕنۍ آواز ٲسۍزیو نہٕ بلند کران ییٚمہِ ساتہٕ تُہۍ ٲسِو پنٕنۍ قدم ٹھہراوان از دربارِ رسول صلی اللہ علیہ، أن تحبط أعمالكم وأنتم لا تشعرون۔ اللہ تعالیٰ کٔرِو تُہنٛز عمل ضایع اور تۄہہِ آسِوٕ نہٕ تمیُک شعوٗر تہِ کینٛہہ۔ امیُک اطلاق چھُ آز یِوان کٔمِس پٮ۪ٹھ کرنہٕ؟ امیُک اطلاق چھُ یِوان تِمن پٮ۪ٹھ کرنہٕ یِمن نہٕ بِچارٮ۪ن شریعتٕچ پتہٕے۔ یِم شریعت نِش بے خبر، یِم پننہِ پانہٕ نِش گۄڈٕ بے خبر۔ شریعتٕچ چھنہٕ کتھے، قرآن و سنتٕچ چھنہٕ کتھے۔ اتھ چھُ محترم مقبول صٲب آخرینی حفظہ اللہ ونان، دپان، مےٚ توٚر نہٕ یہِ فکرِ زانٛہہ۔ سِکھ گوٚو فٲطر، أمِس چھِ ونان، یہِ گوٚو فٲطر، یہِ گوٚو پاگل۔ دوٚپُن، ہے، بٹہٕ گوٚو فٲطر، أمِس چھِ ونان، ہے، یہِ تہِ گوٚو فٲطر، یہِ گوٚو پاگل۔ مگر مسلمان یُتھُے فٲطر یا پاگل گوٚو، یہِ چھُ بنان درویش۔ یہِ کمال چھُنہٕ مےٚ أتھۍ یِوان۔ سِکھ ییٚلہِ پاگل گوٚو، سُہ کیٛازِ پاگل؟ بٹہٕ ییٚلہِ پاگل گوٚو، سُہ کیٛازِ پاگل؟ مسلمان ییٚلہِ پاگل گوٚو، یہِ کیٛازِ درویش؟ یہِ کیٛاہ حکمت چھِ؟ ٲخری کتھ، پرٛٮ۪تھ کانٛہہ کٲم چھُ توٚتام شریعتس منٛز حرام، یوٚتام نہٕ دلیٖل آسہِ از قرآن و سنت۔ کٕہٕنۍ لڑٲے نہٕ، کٕہٕنۍ جھگڑٕ نہٕ۔ کانٛہہ وَنہِ کانٛہہ کتھ، أمِس وَنو، کر سا دلیٖل پیش از قرآن و سنت۔ یہِ ما وَنہِ ژےٚ کیٛاہ چھُ یتھ سۭتۍ؟ اتھ دیٖن ما چھے ژےٚ گرِچ وراثت؟ ژٕ ما یِتھ پٲٹھۍ یژھکھ تہٕ تِتھ پٲٹھۍ للنایکھ تہٕ وٮ۪ژھناوکھ دیٖن؟ بایا، امہِ دیٖنٕکۍ سپاہ سالار چھِ وُنہِ زِندٕ۔ یاد تھاو، اگر دیٖن کِس معاملس منٛز ژٕ ذرا برابر تہِ اُکُن یُکُن ہِلکھ نا، سیوٚد کرن وٲلۍ چھِ وُنہِ تہِ یتھ دیٖنس منٛز زِندٕ۔ تِم موٗدۍ نہٕ وُنہِ کینٛہہ۔ ژٕ بیٚہکھ نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن مذاق بناونہِ، ژٕ بنایکھ قرآن و سنتس مذاق تہٕ ژےٚ وٕچھوے تماش۔ بایا، پرٛٮ۪تھ أکِس چیٖزس یی مکمل جواب دِنہٕ، پرٛٮ۪تھ أکِس چیٖزس یی اصل پٲٹھۍ جواب دِنہٕ، پرٛٮ۪تھ أکِس مخالفتس یی زبردست پٲٹھۍ جواب دِنہٕ۔ ژٕ مہٕ روز یتھ نِندرِ اندر تہٕ خوابِ غفلتس منٛز، ژٕ چھُکھ دپان، مےٚ کیٛاہ اتھ سۭتۍ؟ ہے، ژےٚ کیٛاہ اتھ سۭتۍ؟ مانُن چھُے تہٕ مان، نہ مانُن چھُے تہٕ بیٚہہ گرِ۔ یہِ چھُ دیٖن، یہ تیرے باپ کی جاگیر نہیں ہے کہ جیسے چاہو اس کو تقسیم کر دیا۔ یہ دین ہے، یہ دین چھُ اسہِ نِش امانت ترٛوومُت امانت دار پیغمبر محمد رسول اللہ۔ اس دین کے رکھوالے اور اس دین کے محافظ آج بھی زندہ ہے، جو اس کلمے کے لیے جان دینے کو تیار ہے، جو قرآن و سنت کی حفاظت کے لیے اپنی جان کی بازی لگانے کو تیار ہے۔ ژٕ مہٕ سمجھ یہِ شاید یہِ دین چھے ژےٚ ذٲتی وراثت مٲلۍ سٕنٛز، یِتھ پٲٹھۍ یژھکھ تہٕ تِتھ پٲٹھۍ کَرِہن تقسیٖم۔ ژٕ کَرکھ عقیٖدس لٔڑپاڑ، ژٕ بیٚہکھ سُنتن ہیوٚر بۄن وننہِ تہٕ أسۍ وٕچھو تماش۔ تیٖتۍ بے غیرت چھِنہٕ أسۍ۔ نہیں بھائی، اتنے بے غیرت ہم نہیں۔ اہل الحدیث کا بچہ بچہ جواب دے گا انشاءاللہ۔ یہ بات آپ یاد رکھو۔ پرٛٮ۪تھ کانٛہہ کٲم چھُ توٚتام بدعت، حرام، یوٚتام نہٕ تتھ دلیٖل آسہِ از قرآن و سنت۔